السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفر ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم، بعد أعوذ بالله من الشيطان الرجيم، هن لباس لكم وأنتم لباس لهن، وقال النبي صلى الله عليه وسلم، يا معشر الشباب، من استطاع منكم الباء فليتزوج، فإنه أغد للبصر وأحسن للفرج. أو كما قال عليه الصلاة والسلام، رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي، رب زدني علما، سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم. اللهم صل على محمد وعلى ال محمد، كما صليت على ابراهيم وعلى ال ابراهيم، انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد، كما باركت على ابراهيم وعلى ال ابراهيم، انك حميد مجيد. اللهم أعز الإسلام والمسلمين، وذلل الكفر والكافرين. اللهم إنا نسألك علما نافعا، وعملا متقبلا، ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات، والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. يشت پسسان گش پرنی لا إله إلا الله. د
دل پیٹھ شاہ ستی خالن یہ لا الہ الا اللہ. یچت پچسان گچ پرن یہ لا الہ الا اللہ. انورا مرشد کامل ون یہ انورا مرشد کامل ون یہ اللہ چھ مولا شہنشاہ. آب توحیدک پیالا چنیے لا الہ الا اللہ. دل پیٹھ شاہ ستی خالنیے لا الہ الا اللہ. سری تعریف اللہ تعالیٰ حق سزاوار یم اللہ تعالیٰ اسیت بابرکت مجلس اندر جمع فرمائے. اللہ تعالیٰ کرین یہ جمع گسن پنس دربارس مز قبول. درود سلام سن حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یم اللہ تعالیٰ مبعوث فرمائے سرسے انسانیت اسکن یمن پہ ایمان ان واجب یمن پہ درود و سلام سوزن عظیم عبادت. اللہم صلی وسلم علی نبینا محمد وعلی آلہ واصحابہ وسلم تسلیما کثیرا کثیرا. حمد و ثنا تو درود و سلام بعد اسلام چھ نکہچ ترغیب دسمز قرآن مقدس اسمز چھ رب سورہ الرعد کے حوال فرماون یم تی اللہ تعالیٰ پیغمبران عظام علیہ السلام مبعوث فرمائے اور فرماون تم سری پیغمبر اس عیال ویل تا اولاد ویل. رسول اللہ صلی اللہ علیہ وسلم فرمو ایک اس حدیث ساندر تم کر بیان پیغمبرن ہن چھ ژور چیز مشترک رو دمت ژور سنت چھ پیغمبرن ہن مشترک رو دمت. نمبر اکھ سری پیغمبر اس مسواک کرن مسواک کرن چھ اوئی پسند تہندس پیغمبر جناب محمد الرسول اللہ صلی اللہ علیہ وسلم. نمبر ز سری پیغمبر اس عطر ملن چھ پسند تہندس پیغمبر جناب محمد الرسول اللہ صلی اللہ علیہ وسلم. تریم فرموک سری پیغمبر اس باہیا اوئی شو باہیا تہند پیغمبر جناب محمد الرسول اللہ صلی اللہ علیہ وسلم. سوری مشترک سنت کرو پیغمبرن ہند بیان سری پیغمبر اس نکاح کرن پسند کرن اوئی شو نکاح پسند تہندس پیغمبر جناب محمد الرسول اللہ صلی اللہ علیہ وسلم. گو نکاح ترغیب قرآن مجیدن تہ کرمز نکاح ترغیب رسول رحمت تہ دسمز. اس میں حدیث خطبہ مسنون سندر پور تو احمد آسو حدیث تقریباً سارن یاد نبی علیہ السلام فرمو یا معشر الشباب اے امت کیوں نوجوانو من استطاع منکم الباء فلیتزوج یتھوی تو استطاعت لبیو فوری طور کریو استطاعت لبن پت کریو فوری طور نکاح. یہ سز تو معاشرس من چھونا وچھن یہ انار کی فہلت بے حیائی چپری بے شرمی چپری بدکری چپر ام چیزن سون معاشر پنس لپیٹس مز نیومت یہ انار کی فہلنک بڑ وجہ. رسول اللہ صلی اللہ علیہ وسلم کر بیان یا معشر الشباب اے امت کیوں نوجوانو من استطاع منکم الباء فلیتزوج یتھوی تو استطاعت لبیو تو کریو نکاح. ات من پار ملازمت کار میل بزنس کار گھس کھڑا کوڑ کار ای ملازم رشت ہے ٹھیک در رشت ہے پارن چھن بیان کرن سیدنا علی ابن ابی طالب رضی اللہ تعالیٰ عنہ تم فرماون میں کر نصیحت محمد الرسول اللہ صلی اللہ علیہ وسلم میں کر نصیحت نبی علیہ السلام
حضرت علی رضی اللہ تعالیٰ عنہ کیا واتھن نبی صلی اللہ علیہ وسلم رشتہ کن واتھن پتر بھائی رشتہ کن واتھن پتر یہ اس اخر رشتہ بیاخ رشتہ امس اسک پنن کور رشتس مز دسمز پنن ڈاکٹر نازنین اسس رشتہ سندر دسمز یسن نام مبارک حضرت فاطمہ الزہرا رضی اللہ تعالیٰ یم اس نبی صلی اللہ علیہ وسلم کیا حضرت یم اس زامت داماد اس رسول رحمت صلی اللہ علیہ وسلم اور امس کوتا احترام اس محمد الرسول اللہ کرن صلی اللہ علیہ اک دو گو پان وین دون بسن درمیان تلق کلمی حضرت علی رضی اللہ تعالیٰ عنہ چل پن گھر تشریف دوپہرن محمد الرسول اللہ صلی اللہ علیہ وسلم فاطمہ رضی اللہ تعالیٰ عنہ کت سی خاندار کت سا حضرت علی رضی اللہ تعالیٰ تمو کور عرض اس دون درمیان گئی تلق کلمی یا رسول اللہ پان وین گو ملال پان وین گو تیزر فرمس وین کت گو عرض کورن دوپن تم چل پن گھر مشن معلوم کت جائے گئی یا رسول اللہ دپن پان دروس تلاش کرنی محمد الرسول اللہ پان درائس ساڑن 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 مسجد نبوی اندر سان دل قرار سان چشمن ہند شہجار امت غم خار محمد الرسول اللہ صلی اللہ علیہ وسلم ویت پانے مسجد نبوی اندر ات لوبک حضرت علی رضی اللہ تعالیٰ عنہ ننے پتھرے پہ ڈاک ترویت یمو ترومت ننے پتھرے پہ آرام پتھر ہز یہ گڑد لاڑی مز جسم مبارکس مبارک جسمس لاڑی مز یہ گڑد نزدیک گئی رسول اکرم صلی اللہ علیہ وسلم کیا ون حس یا ابا تراب قم یا ابا تراب کھڑا گس ابا تراب گو ای میچ باب کھڑا گس قم یا ابا تراب پتوس علی رضی اللہ تعالیٰ عنہ بیان کرن مش لقبو اندر مش کنیتو اندر ابو تراب کنیت ساری کھت زیادہ پسند کیازی کنیت مے دژمت رسول اکرم صلی اللہ علیہ وسلم حضرت علی رضی اللہ عنہ کرن بیان دپن مے کرک نصیحت کیا ون ہم اے علی رضی اللہ تعالیٰ عنہ پانچن چیزن منز از میان گبر کرن جلدی کتن چیزن منز پانچن چیزن منز نمبر اخ پر مہم میان گبر نماز پڑھنس مز جلدی کرن قبل اس کے کی نماز گسی فوت مؤذن دی آزاد دکان گس اتی تراو کام گس اتی تراو آفس کام اتی دکان کام اتی حساب و کتاب اتی زمینداری اتی گڑ گس مسلمان پنن قدم نن کو مسجد کو علی رضی اللہ فرض نماز پڑھنس مز از میان گبر کرن جلدی قبل اس کے کی نماز گسی یت پڑھنا اس ونن ہے اینا پڑھ پت پڑھو شامن پڑھو دوپہرن پڑھو پچھن سا پڑھنے یو شیخ ونن شیخ نور الدین رحمت اللہ شیخ ونن وقت نماز چھ تخت سرندو وقت نماز چھ بندگی ما جو ہم شیرو گوش تھزو یمن کلامن کن وچھو کیا ونن شیخ رحمت اللہ علیہ وقت نماز شی تخت سرندو وقت نماز شی بندگی بے وقت نماز شی مذاق کھندو بے وقت نماز شی شرمندگی محمد الرسول اللہ صلی اللہ علیہ وسلم کرن بیان تم فرماون یل قیامت گس باپا اللہ تعالیٰ کتھ گڑ حساب نماز یمس نماز مکمل آس امس گسن باقی مراحل سہل تو آسن یمس نماز ہی نا مکمل آس باقی مراحل آسن اسن خطر کٹھن اللہ تعالیٰ کرن اثر نے رت ہدایت اور اس بنائن پک نماز اللہ تعالیٰ اے علی رضی اللہ نماز پڑھنس مز از جلدی کرن قبل اس کے کی نماز گسی فوت نمبر ز فرمس میان خبر توب کرنس مز از جلدی کرن قبل اس کے کی سپی ملاقات کرن ملک الموت سوت یہ لیت کونسی نصیحت کرن ہے توب کر سا دپن ہے اینا کرن میں کیا مرین مون چھا چومت نا زندگی شونی کافی زیادہ طویل زندگی شو طویل عمر چھ بھائی لکوٹ چھس بھائی جوان چھس
مش هم مرینی وون چومت اینا توبه کرن ناز دگوڑ جوانی ہندیم وری انجوائی کرن پتی توبه کن چون زانن کرترا یہ زندگی ساتھ اشو ان کے سیت مجلس مز موجود کیا خبر صبح آسوایا کن چون زانن اوی کرخ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ اس نصیحت کیا فرموان سیاہ غلام ای میانی غبر ولسا نصیحت کری محمد الرسول اللہ صلی اللہ علیہ وسلم اذا امسیت فلا تنتظر الصباح و اذا اصبحت فلا تنتظر المساء و خذ من صحتک لمرضک و من حیاتک لموتک فرمو اس میں آنی گبر نصیحت چھئی یل صبح آسی واتن شام سوزن پرارن یل شام آسی واتن صبح سوزن پرارن مانا گو میں آنی گبر نچیت صبح پانستام نچیت شام پانستام صبح وچ آفتاب کھسن شام وچو نا آفتاب لوسن کہن چن زانن شام وچ آفتاب لوسن صبح وچو نا آفتاب کھسن کہن چن سندر زانن صبح وچ خبر شام وچوا شام وچ خبر صبح وچوا گارنٹی چھا پانس متعلق کہن چن گارنٹی وخذ من صحتک لمرضک صحت زنیو غنیمت امرو کی بیمار گئی چھ ومن حیاتک لموتک زندگی زنیو غنیمت ام برو کی تو پیو ملاقات کرن موت سوت فرمس گبرہ توبہ کرنس مز اج جلدی کرن قبل اس کے کی چپی ملاقات کرن موت سوت تریم نصیحت کرس میانی گبرے ال کام گزرن اس تجہیز و تکفین اس اندر جو کرن جلدی یہ گشت ون نے تھیون میت ہتی مش ما سن پوف نے نیت کرن چھ یون ات گشت وقت لگاون ات مز گے جلدی کر سوریم فرمائس میان گبرا اگر قرض دار آس قرض نخوال نس مز از کرن جلدی ربا یتش وارہ مکروز وارہ قرض دار اے عرش والا کر تو تہندس قرض اس نخوت وال تو تہن قرض نخ اے ربا اسا دعا ہشنا محمد الرسول اللہ صلی اللہ علیہ وسلم ہشنا دعا یوسج تشہد اس اندر چھ پڑن اللهم انا نعوذ بك من عذاب النار پنہ منگن اس اللہ تعالی ہس کم نش عذاب و من عذاب القبر عذاب قبر نش و من فتنه المحیا والممات و من شر فتنه المسيح الدجال فتنه دجال نش رب اس پنہ منگن اللہ تعالی سے دنیاوی فتنوں نش پنہ منگن ام پر چھ دعا منگن اللهم انا نعوذ بك من المأثم والمغرب رب بی سب قرضنی لرزنی شت پنہ رسول اللہ صلی اللہ علیہ وسلم میت آخان ام اس کے جناز پڑھنے محمد الرسول اللہ صلی اللہ علیہ وسلم صحابن فرموک ام اس ما قرض ارزاو کرنا ام شکز تام پونس قرض زدینار یا صور دینار رسول اللہ صلی اللہ علیہ وسلم ہٹائی پن ان قدم مبارک صحابن فرموک ام اس پڑھنے با جناز کی اس میت مقروض یہ اس تنبیہ قرض دارن ہن خاطر ام نا قرض راکن چلوکن پر چکن واپس لوٹاو یہ اس تنبیہ تین لی خاطر نبی علیہ السلام یل پنن قدم مبارک ہٹے اخ صاحب گو کھڑا عرض کرن دپن بو والمس قرض نہ یا رسول اللہ پنس بویس گسوا بکاری بکار گسو پنس بویس یس پنس بویس بکاری اور دنیاوی مشکلات و مذکر کہ مشکل ام سن دور قیامت کیو مشکلات و مذکر ام سن مشکل دور حضرت رب العالمین پنس بویس گس اکار بکار یہ تعلیم اسلام یہ بوئس بوئے ونکس کھاران یہ ماج کور کھاران کور موج کھاران نچوس مول کھاران مالس نچو کھاران عجیب ماحول عجیب قسمک ماحول گو یہ پیدا اللہ تعالیٰ دین یت قومس رت ہدایت اکار بکار گسو پان ونی رسول اللہ صلی اللہ علیہ وسلم فرموت سوال کھنا کہ ام قرار زہنس بوال لکھ پڑ حس جناز کین دو گزرے امس فرموک نخول تھا عرض کرن میں حس گوین طاقت بی گزرے کین دو فرمیش نخول تھا ام کر عرض میں گون طاقت کین دو گزرے بی یہ صاحبہ پانے عرض کرن دو پن میں بول تمس میت سن قرض نخ یا رسول اللہ خوش گو رسول اکرم صلی اللہ علیہ وسلم فرمیش شخص سے شی مالو سے بولت آز تم سن قرض نخ قبر من شہلو تمس مسل از تمس شہلو مسل قبر مز آز بولت سے تم سن قرض نخ تمس شہلو مسل قبر مز
گو قرض نکھ والنس مز تھی جلدی پونچم نصیحت کرس علی رضی اللہ یل کوڑ ہند یا لڑکہ سند خطر آسی مناسب رشت ملان نکاح کرنس مز کران جلدی یہ نکاحس مز دیری پہ دپان یہ کیا وجہ بے حیائی پھہلن بے شرمی پھہلن نز کالجن مز سکولن مز یونیورسٹین مز سڑکہ پکو پارکن مز گھو باغن مز گھو دکان پہ گھو بازر گھو شہر گھو گام گھو چپر بے حیائی ہند بازار گرم وجہ یل کور ہند یا لڑکہ سند خطر اس مناسب رشتہ ملو اس کور نکاح اس پراڑے ات پراڑے لڑکس پراڑے امس گھس نوکری ملن امس گھس بزنس گوڑ سٹینڈ گھو یہ گھس گوڑ ٹھیکہ دار بن دکاندار بن یہ توتام رشتس قابل اس پراڑے کور گھس مناسب رشتہ ونان کھا کور گھس نکاحس مز ملازم گوڑ یون ام پتہ دوم پریارٹی پہ بزنس مین آ پتہ گو دکاندار پتہ گو ٹھیکہ دار مناسب رشتہ گئے آو دیندار لڑکہ آو کور ہند خطر یا کور ملے دیندار لڑکہ سند خطر پوری طور گھو نکاح نکاح کر اس کور نکاحس مز دیری رسول رحمت صلی اللہ علیہ وسلم فرمو امت کے نوجوان یا معشر الشباب امت کے نوجوان من استطاع منکم الباء فلیتزوج یتو استطاعت لبیو تو کریو نکاح فانه اغض للبصر واحسن للفرج ز فائدہ کرک نکھ ات حدیثس مز بیان نکاح بے شمار فوائد بے شمار فائدہ کرک نکھ بیان مگر ات حدیثس مز کرک ز بیان نمبر اخ امی نکاح کی برکت چھو اللہ تعالیٰ تہذن چشمن دون جکاو یعنی اللہ تعالیٰ چھو تہ بد نظری نش بچاو نمبر ز تہند شرم گست چھو اللہ تعالیٰ حفاظت یعنی بدکری نش تہ اللہ تعالیٰ تہ بچاو بے حیائی نش تہ بچاو بے شرمی نش تہ اللہ تعالیٰ بچاو بد نظری نش تہ بچاو بدکری نش تہ اللہ تعالیٰ بچاو کم برکت نکاح کی برکت نکاح کی برکت اللہ تعالیٰ بچاو مگر یم نکھ فوائد معلوم آسن باوجود چھ یت مسلمان نکاحس مز ٹال مٹول نکاحس مز ٹال مٹول کر ہے کرو پگہ کال کت وری واد چھ یتھے پن گزر نتیج چھ نیر ماحول چھ بگڑن دو خد دو ماحول اس اندر چھ خرابی پد گسن ڈے بائی ڈے چھ ماحول سن تباہی کن گس اللہ تعالی کرین یت امتس پٹھ پن رحم تہ کرم اللہ تعالی کرین اس ہائی ہک لباس عطا ہائی ہک زیور کرین اللہ تعالی عطا نکاحس مز گھو جلدی کر یل وی نکاح آسو نا کران پتہ گھو نکاح کر امی دین مطابق گوڑ گئی ات مز جلدی کر نمبر ز یل وی کرو رسول اللہ صلی اللہ علیہ وسلم فرمو پتہ گھن کرنس مز چیز تھو ملحوظ نظر نمبر اخ کم خرچ اسراف اسراف نا ات مز کی نمبر ز ہاو باو نا ات مز فرمو یت نکاحس مز یم ز چیز آسن نمبر اخ ہاو باو آسن کی یہ گو اس ہاو باوس کن زیادہ کس مر دہ کوئنٹل تمس طاقت بیس طاقتی ام سن پن سوری کنت یا کورن بینکس کن روجو کیا امس ہمسائن دہ کوئنٹل مرم یہ دپن بمار بمار کا ہاو باؤ گھس نکاحس مز آسن کی رسول اللہ صلی اللہ علیہ وسلم فرمو تت نکاحس مز خور تو برکت یت مز نہ ہاو باؤ آس تت نکاحس مز کورک بیان تت مز خور تو برکت اس کم از خرچس پہ یت مز اسراف آس کوتا اسراف سان نکاحن مز لچھ بد روپی سان نکاحن مز ضائع کرنا آج گیون والن لچھ بد روپی دن یہ حقیقت آج گیون وول لچھ کم مان بہت اوترا اکس جائیں نکاحس مے ست میڈیا اخ شخص دون بہت اس پتم ترہ وری ہاتھ میڈیا ست کر یہ سہ قسم ہوت ون دون پتہ حس مے فنکار ست وتھن بہن آن پہ دتم اللہ تعالیٰ ہن ہدایت ربن انس دینس کن ربن انس اسلامس کن دون حال حال چھ پن رشتہ اخ کران فون پن رشتہ دار اخ دون متا چوس ان میڈیا والن ست فنکار ست برو وتھن بہن فلن گیون ولس کر تو فون دون مے دس کیا شی کرن ہے مے گھر لڑکس خاندر بانہن لڑکہ سندس خاندرس پہ سہ پن گھر گیون دون مے دس ہے پانے کر تمس ست کت مے دہ وری وہ وری پنچہ وری برو یہ کم تر دون سہ ووتم ہے مے کر تمس ست کت مگر سہ پانچ ژھاڑن زیادہ پہم امس ہے کوتا ژھاڑن دن سہ ژھاڑن راتس ڈوڑ لچھ روپیہ کوتا ڈوڑ لچھ دون وی کور مے تمس فون مے دس ہے بس فلان پومس گوڑ یاد مے دس ہے وی کورس مین سفارش قبول دون میان سفارش ون تم وی تراس بہ وہ ساس مگر اک لچھ ترہ ساس چیل تیل تی راتس گیون ولس دن کوتا
اکھ لچھ ترٕہ ساس رۄپیہِ خاندرس پٮ۪ٹھ. اِمام چھُ ترٕہن دۄہن مسجد پرناوان نٮ۪ماز, یہِ چھُ ترٕہن دۄہن پنٛجہِ وقت نٮ۪ماز پرناوان, ژور جُمعہ پرناوان, محلس منٛز آسہِ ہے خاندر اتہِ نِکاح تہِ پران, محلس منٛز گُزرِ کانٛہہ أمِس جِناز تہِ پران, دُعا باقٕے چیٖز. امہِ پتہٕ چھِ أمِس اِمامس 3,000 رۄپیہِ, 2,000 رۄپیہِ, 4,000 رۄپیہِ محلہٕ وٲلۍ دِوان. اللہ تعالیٰ سٕنٛدِ خٲطرٕ کٔرِو تُہۍ فٲصلہٕ, یتھ قومس منٛز زینا مسخر زیادٕ, گیون وٲلۍ زیادٕ کِنہٕ مولوی زین زیادٕ؟ اوے چھِنہٕ أسۍ دیٖن پرنس کُن وٕنکیٚس زیادٕ دِلچسپی نِوان کینٛہہ, کیازِ دیٖنس چھُنہٕ سُہ قدٕر تہٕ سُہ وقار وۄنۍ باقٕے. عوام چٮ۪ن نظرن منٛز چھِ دیٖنس واریاہ کم قدٕر, کم قدرو منزلت چھِ دیٖنس. تُہۍ وٕچھو مولوی آسہِ کانٛہہ, پتہٕ یِن کورِ ہِنٛدِس رِشتس منٛز یہِ مولوی, أمِس چھا کورِ مول آسان کوٗر دِنہٕ خٲطرٕ تیار؟ کورِ مول دوٚپُن مےٚ چھا کوٗر لاگٕنۍ تاونس, ہوتہِ گوٚو ہے بہٕ چھُس دیٖن دار. یہِ چھُ سفید اولُک نٮ۪مٲز, یہِ چھُ اجتِماعس برونٛہہ برونٛہہ آسان, یہِ چھُ دعوتی پروگرامن برونٛہہ برونٛہہ آسان. مگر ییٚلہِ ونہوس کوٗر دِنۍ دیٖن دارس, دپن ہے أمِس سادس کرنا بہٕ کوٗر حوال. اگر وۄنۍ دیٖن دار لڑکہٕ آسیٚس, دپہوس ہے فلٲنۍ کوٗر چھے ژےٚ فلٲنۍ دیٖن دار لڑکس دِنۍ, دپہِ ہے مےٚ چھا کوٗر لاگٕنۍ تاونہٕ, یہِ چھُ رۄپیس 2,000 نِوان, یہِ پکنایا پان کِنہٕ یہِ پکنایہِ میانہِ کورِ. عزیٖز مُسلمانو, اسہِ چھُ دعوا, أسۍ چھِ اُمتی جنابی محمد رسول اللہ. ا دعواہس چھُ شوٗب تیٚلہِ ییٚلہِ دعواہس سۭتۍ عمل آسہِ. نبی علیہ السلامس نِش آو صحابی اکھ, رسول اللہ صلی اللہ علیہ وسلم فرمود نِکاح چھُے نہ کرُن. أمۍ کوٚر عرض مےٚ سۭتۍ کُس کرِ نِکاح, بہٕ چھُس غریٖب, بیٚیہِ چھُس شکلہِ کمزور. فرمود اِذهب الی زاق من البیت الانصار, نیر انصار صحابی سُنٛد گرٕ, تٔمِس چھےٚ کوٗر, دپُس بہٕ سوٗزُس محمد رسول اللہ صلی اللہ علیہ وسلم, کورِ کر مےٚ سۭتۍ نِکاح. یہِ صحابی ووٚتھ تہٕ گوٚو, یِم صحابی ٲسۍ بَڑٕ سادٕ, یہِ ووٚتھ تہٕ گوٚو. تَتہِ سَمکھیو انصار صحابی, دوٚپنَس بہٕ سوٗزُس محمد رسول اللہ, کوٗر چھےٚ تٔمِس کٔر مےٚ سۭتۍ نِکاح. دوٚپنَس گوٚبُر کَرَن کیٛاہ چھُکھ؟ أمۍ ووٚنُس پوٚز, دوٚپنَس مےٚ حظ چھِ زٕ کمزوٗری, اَکھ چھے شکلہِ کمزور, بیٚیہِ چھُے نہٕ مےٚ مالو دولت. ایمانٕچ دولت چھَم مگر مال چھُم نہٕ, ایمان چھُم غٲرت چھَم مگر مال چھُے نہٕ مےٚ کینٛہہ. دوٚپنَس گوٚبرا نیر ژٕ وٕنکیٚس, بہٕ کَرٕ کورِ سۭتۍ مَشوَر. دَپَن یہِ کَرِ ہا کورِ سۭتۍ مَشوَر, کوٗر وۄنۍ ژھورَے بۄن. دوٚپُن مٲلِس, دوٚپنَس ابا جان یہِ کیٛاہ کَرنہِ اوس آمُت؟ دوٚپنَس کوٗرِ چون رِشتہٕ ہٮ۪تھ اوس یہِ آمُت, یہِ چھُ سوٗزمُت محمد رسول اللہ. دوٚپنَس ابا ژےٚ کیٛاہ ووٚنتھَس؟ دوٚپنَس کوٗرِ شکلہِ تہِ چھی کمزور, مالو دولت تہِ چھی نہٕ أمِس. دوٚپنَس ابا جان ژےٚ کوٚرُتھ فٲصلَے غلط, ژٕ مہ سا وٕچھ یہِ کُس آو, ژٕ وٕچھ کٔمۍ سوٗز, أمِس سوزن وول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم. چٲنۍ کوٗر چھِ أمِس سۭتۍ نِکاح کرنہٕ خٲطرٕ, یہِ چھُ میانہِ خٲطرٕ پسنٛد کوٚرمُت محمد رسول اللہ. یِم تہِ آسہٕ کورِ, یِم دیٖن دار کورِ, یہِ صفتٕے روو اَسہِ, یہِ وصفٕے روو اَسہِ. تھے تو آباو تُمارے ہی مگر تُم کیٛاہ ہو, تھے تو آباو تُمارے ہی مگر تُم کیٛاہ ہو, ہاتھ پر ہاتھ درے منتظر فردا ہو. قلب میں سوز نہیں, روح میں احساس نہیں, کچھ بھی پیغام محمد کا تمہیں پاس نہیں. وزا میں تم ہو نصارا تو تمدن میں ہنود, یہ مسلمان ہیں جنہیں دیکھ کر شرمائے یہود. اللہ تعالیٰ دین بوٗزِتھ عمل کرنُک توفیٖق. رۄب تھٲینو تُہۍ سارنٕے پنٛنِس حِفاظتَس اَندَر, اللہ تعالیٰ تھٲیِن اَسہِ تہِ پنٛنِس حِفاظتَس اَندَر. یَتھ نِکاحَس منٛز کٔرِن رۄبہٕ خٲر تہٕ برکت عطا, میٲنِس أمِس بٲیِس تھٲیِن رۄب سلامت, میٛانہِ أمِس ہمشیرَس تھٲیِن اللہ تعالیٰ سلامت. رۄبہٕ کٔرنَکھ خٲر زِندگی ہُنٛد عطا, رۄبہٕ کٔرنَکھ زِندگی ہِنٛز خۄشحٲلی عطا, مِٹھاس بٔری زِندگی کٔرنَکھ اللہ تعالیٰ عطا. اَسہِ سان حاضریٖن غایبیٖن سان.